اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ وٕنکیٚنَس کلاس فورتھَس منٛز۔ تہٕ اَسہِ برٛونٛہہ کَنہِ یُس بُک چھُ، یہِ چھُ EVS۔ أسۍ چھِ پَران چیپٹر نمبر 4، یَتھ ناو چھُ فرام the window. أسۍ چھِ پَران چیپٹر نمبر 4، یَتھ ناو چھُ فرام the window. اَسہِ پوٚر اوترٕ اَمیُک گۄڈٕنیُک پیج۔ آز کَرو أسۍ پیج نمبر 28۔ پیج نمبر 28۔ تُہۍ سٲری کٔڑِو یِہوٚے پیج نمبر 28۔ چوٗنٛکہِ اَتھ منٛز پوٚر اَسہِ اَکھ لٔڑکہٕ اَکھ چھُ، یہِ چھُ ٹرینہِ منٛز آسان پَکان۔ یِم چھِ دارِ کِنۍ وٕچھان، یُس اَتھ ٹرین چھِ آسان، اَتہِ چھِ یِم وٕچھان زبردست خوٗبصوٗرت، بیوٗٹِفُل، اَصٕل نظارٕ۔ رِوٲرٕس چھِ وٕچھان، لیکٕس چھِ وٕچھان، ماوُنٛٹینٕز چھِ وٕچھان، ہِلٕز چھِ وٕچھان، گرٛیٖن کرٛاپٕس، فیٖلڈٕس چھِ وٕچھان۔ یِم چھِ واریاہ خۄش گژھان۔ پَتہٕ چھِ یِم وَنان، أسۍ ہسا چھِ پَکان، تقریٖباً چھِ أسۍ پَکان through state of Jammu and Kashmir. There are buses full of people, cars, trucks, auto rickshaws, cycles. چوٗنٛکہِ ہم باقی چیٖزو پَتہٕ کیٛاہ چھِ یِم وٕچھان؟ بَس، یِمَن منٛز لوٗکھ بٔرِتھ چھِ آسان، گاڑِ، لۄکچہِ گاڑِ چھِ آسان، ٹرٛک چھِ آسان بَڑِ، آٹو رِکشا، سایکل۔ ییٚلہِ یِم نیٚبٕرۍ کِنۍ چھِ وٕچھان، یِم چھِ یِم سٲری پرٛٮ۪تھ کانٛہہ چیٖز وٕچھان۔ Motorcycles, scooters and even tongas with people and goods in them. یِم چھِ وٕچھان موٹر سایکل، سکوٗٹٲرٕس یا ٹانٛگہٕ وانٛگہٕ، باقی پرٛٮ۪تھ کانٛہہ چیٖز چھِ یِم۔ غرض تِم چیٖز چھِ یِم وٕچھان، یِمَن منٛز یِم بیوٗٹِفُل چھِ آسان، بیٚیہِ یِمَن منٛز لوٗکھ چھِ آسان، یِمَن لوٗکھ اوکُن یوکُن پَکناوان چھِ آسان۔ People and goods in them. اَکھ چھِ آسان تِمَن منٛز لوٗکھ، بیٚیہِ چھِ آسان چیٖز، سامان وامان۔ Some people do not switch off the engine of their vehicles even while waiting. There is a lot of smoke and noise. I see some people going under the bars of the level crossing. How dangerous this is. At time our train crosses another train. Ajay and I tried to count the carriages in one such train, but both the trains were going so fast, we always got confused. دَپان، چوٗنٛکہِ أسۍ ہسا چھِ وٕچھان، أسۍ ہسا چھِ نظارٕ وٕچھان، یُس یہِ نیٚبٕرۍ کِنۍ چھُ، یَتھ منٛز گاڑِ چھِ، باقی مُختٔلِف پرٛٮ۪تھ کانٛہہ چیٖز چھُ، یہِ ہسا چھُ بَڑٕ خوٗبصوٗرت۔ کینٛہہ لوٗکھ ہسا چھِ، یِم ہسا چھِ، اگر گاڑِ یِمن ہُنٛد، اَڑٮ۪ن لوٗکن ہُنٛد، یِم ہسا یِم نیٚبٕرۍ کِنۍ یِم گاڑِ چھِ، چوٗنٛکہِ یِمن منٛز چھِ اَڑٮ۪ن منٛز لوٗکھ، اَڑٮ۪ن منٛز چھِ چیٖز، یِم ہسا چھِ اکھ أکِس پتہٕ پکان، یا یِم ہسا چھِ اکھ دِلکش منظر دِوان، یا بیٚیہِ ہسا چھِ، چوٗنٛکہِ اَڑیو لوٗکو چھِ تھایمَژٕ گاڑِ اَتہِ، یِمن منٛز یِم پکان چھِ، یِم چھِ أتی، بنٛد چھِکھ نہٕ کَرِمَژٕ کینٛہہ، ییٚمہِ سۭتۍ دُہ چھُ کھسان یا شور چھُ واریاہ زیادٕ۔ اکھ چھُ شور، بیٚیہِ چھُ واریاہ، مطلب، اَیر پولیوٗشن، دُہ چھُ کھسان سٲرسٕے، أسۍ نہ چھِنہٕ ہٮ۪کان وٕچھتھٕے۔ Some people going under the bars of the level crossing, how dangerous. چوٗنٛکہِ یِم کَتٮ۪تھ چھِ یہِ؟ یِم چھِ، ییٚمہِ ساتہٕ ریلوے سٹیشن چھِ آسان، ییٚلہِ ریلوے پٹرِ یُس چھُ آسان، اَتھ نزدیٖک چھِنہٕ آسان زیادٕ ہُم روڈ کِہیٖنۍ۔ یہِ چھِ کُنہِ سینٹرس منٛز آسان، یہِ چھِ تَمہِ ایریاہٕکۍ مٔنٛزۍ آسان، یَپٲرۍ نہٕ زیادٕ ہُمن گاڑٮ۪ن ہُنٛد پَکُن آسہِ۔ مگر کراسِنٛگ پٮ۪ٹھ، ییٚتٮ۪تھ یہِ ریلوے کراسِنٛگ چھِ آسان، اَتہِ چھُ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ لوٗکَن آسان تَرُن، یا اَکہِ سایڈٕ تہِ ٲسۍ یِمو وٕچھو، گۄڈٕنِکِس منٛز وٕچھ اَسہِ، یِم ٲسۍ اَکہِ سایڈٕ تہِ وٕچھان لوٗکھ اَتہِ پرٛاران، دوٚیمہِ سایڈٕ تہِ ٲسۍ اَتہِ لوٗکھ وٕچھان پیٛاران۔ چوٗنٛکہِ یِم چھِ اَتہِ، ییٚمہِ جایہِ یہِ کراسِنٛگ نِش چھِ، أڑۍ ہسا لوٗکھ، اَتھ چھِ آسان کینٛہہ، یِتھ کٔنۍ أسۍ وَنو، أسۍ چیک پوسٹ ییٚتہِ چھِ آسان، تِتھَے کٔنۍ چھِ آسان یِمو بَنٲومٕتۍ تِم ریلوے پھاٹَک ہِش، تِم چھِ آسان بنٛد۔ چوٗنٛکہِ أڑۍ لوٗکھ چھِ آسان جٲہِل، یِم نہٕ مانان زانان چھِ کینٛہہ، تِم چھِ کوٗشِش کَران یِتھَے کٔنۍ تَرنٕچ، گٲڑۍ ہور تٔتٮ۪ن یا یور ییٖتَن، ٹرٛین ٲسۍتَن پاس گژھان یا نہٕ ٲسۍتَن، یِم چھِ یِوان یِتھَے کٔنۍ سیٚدان اَمہِ مٔنٛزۍ۔ چوٗنٛکہِ سُہ چھُنہٕ ٹھیٖک کینٛہہ، مطلب، اگر ہسا معموٗلی تہِ ہورٕ آسہِ وۄنۍ کرٛاس کَرنَے، یورٕ یی ٹرٛین، تَمہِ سۭتۍ ہیٚکہِ کٲنٛسہِ ہُنٛد جان گٔژھِتھ۔ At times our train crosses another train. یُس وٕچھٲنی وٕچھٲنی سانہِ، یَپٲرۍ أسۍ پَکان چھِ، سٲنۍ ٹرٛین چھِ پَکان، بیٚکہِ سایڈٕ ہسا آو بیٛاکھ ٹرٛین، یہِ درٛاے سانہِ ٹرٛینہِ نزدیٖک۔ Ajay and I tried to count the carriages in one such train. دَپان، اجے تہٕ بہٕ، اَسہِ ہسا کَرے کوٗشِش اَکہِ بیٚکہِ ٹرینہِ ہٕنٛز یِم کیریجز گٔنٛزرنہٕ خٲطرٕ، مگر یہِ ہسا ٲس چوٗنٛکہِ تِمو منٛز اگر کانٛہہ کوٗشِش کَرے سٲنۍ گٔنٛزرنَس، نہ ہیٚکہِ سُہ گٔنٛزرِتھ، نہ ہٮ۪کو أسۍ۔ کیٛازِ؟ یُس یہِ ٹرین چھِ آسان، یہِ چھِ آسان واریاہ فاسٹ پَکان۔ تۄہہِ منٛز ہیٚکیٛاہ مےٚ کانٛہہ ؤنِتھ، یُس ٹرین چھِ، یہِ چھا بَسہِ کھۄتہٕ تیز آسان پَکان کِنہٕ یہِ چھِ آسان تَمہِ کھۄتہٕ کَم پَکان؟ ویری گُڈ، یہِ چھِ آسان تَمہِ نِش واریاہ فاسٹ پَکان۔ جہاز نِش چھا پَکان یہِ تیز کِنہٕ تَمہِ نِش چھِ پَکان لوٚت؟ نہ، جہاز نِش چھِ پَکان لوٚت، مگر پَکان چھِ آسان یہِ واریاہ فاسٹ۔ ٹھیٖک چھا؟ بیٚیہِ چھِ آسان اَتھ واریاہ ڈَبہٕ۔ یِتھ کٔنۍ اَسہِ بَس چھِ آسان، یِتھ کٔنۍ بَس چھِ آسان، یہِ چھِ آسان اَکٕے۔ یُس یہِ، مطلب، کیٛاہ چھِ وَنان، لۄکٕٹ گٲڑۍ چھِ آسان، اَتھ منٛز چھِ آسان ژورَن پانٛژَن نفرَن یہِ جاے، مگر یُس یہِ ٹرین چھِ آسان، اَتھ منٛز چھِ آسان ہَتہٕ بٔدۍ ڈَبہٕ۔ 10، 20، 30، 40، 50، ہَتَن تام تہِ آسان چھِ ڈَبہٕ بَجَن ٹرینَن منٛز۔ تَتھ منٛز چھِ آسان أکِس أکِس ڈَبَس منٛز چھِ آسان 50 50، 60 60 نفر یا 100 100 نفر تہِ، مطلب، بِہِتھ ہٮ۪کان۔ ٹھیٖک چھا؟ اس لیے یِم چھِ آسان واریاہ بَجہِ۔ What was the difference in scenes that Ritu saw from the train on the first day and on the second day? Ritu saw many kinds of vehicles at the level crossing. Which of them run on diesel or petrol? چوٗنٛکہِ یِم چھِ کوسچن، یِم کوسچن چھِ اَسہِ، یِم کَرو أسۍ اِنشاء اللہ، یہِ مۄکلاوو أسۍ، پَتہٕ لیکھو أسۍ یِم سٲری سوال۔ What was the difference? گۄڈٕنِکۍ دۄہ کیٛاہ چھُ وٕچھان یہِ ریٖتو؟ گۄڈٕنِکۍ دۄہ کیٛاہ چھُ وٕچھان from the train on the first day and on the second day? گۄڈٕنِکۍ دۄہ کیٛاہ چھُ وٕچھان، دوٚیمہِ دۄہ کیٛاہ چھُ وٕچھان؟ یہِ کیٛاہ چھُ وٕچھان؟ گۄڈٕنِکۍ دۄہ کیٛاہ چھُ وٕچھان یہِ؟ أمۍ وٕچھ اَتہِ کیٛاہ؟ Greeny fields, red soil, green crop, covered with trees, ponds, rivers, hills, and so dry. پرٛٮ۪تھ کانٛہہ چیٖز وٕچھ أمۍ خوٗبصوٗرت تہٕ بیوٹِفُل تہٕ خوٗبصوٗرت۔ ٹھیٖک چھا؟ دوٚیمہِ دۄہ تہِ بیٚیہِ وٕچھن یِم گاڑِ، بیٚیہِ وٕچھن یِم، مطلب، گاڑِ وٕچھن، لۄکچہِ بسہٕ وٕچھن، کار وٕچھن، ٹرک وٕچھن، آٹو رکشا وٕچھن، سایکل وٕچھن، یِم سٲری چیٖز وٕچھ أمۍ، موٹر سایکل۔ چوٗنٛکہِ أڑۍ لوٗکھ ٲسۍ، مطلب، یِمن منٛز، یِمن پیاران، أڑۍ ٲسۍ ہُمن پیاران، یہِ وۄژھ ترٛۄژھ ٲس، پرٛٮ۪تھ سایڈٕ ٲس اَتھِ۔ اَمیُک مطلب گوٚو، یُس یہِ ٹرینہِ منٛز یہِ پکان ٲس، یِم پکان ٲسۍ، یِم چھِ نیٚبرۍ کِنۍ وٕچھان اکھ دِلکش منظر۔ ٹھیٖک چھا؟ Discuss. Sometimes people cross the tracks even when the crossing is closed. What do you feel about this? Sometimes, کینٛہہ ٹایمہٕ چھُ آسان، تُہۍ کٔرِو پانہٕ ؤنۍ یہِ ڈِسکس، تُہۍ پرٛژھِو پننٮ۪ن دوستن، پننٮ۪ن یارن۔ Sometimes people cross the tracks. یُس مےٚ ووٚن ٹریک، ٹریک میٖنٕز گوٚو أکہِ، یِم چھِ ریلوے پٹرِ ییٚتہِ چھِ، یِم جایہِ کرٛاس آسان چھِ کَرُن۔ چھا ٹھیٖک؟ تہٕ أکہِ ییٚتہِ چھِ ہٲیِتھ یہِ، أکہِ سٹاپ چھُنہ، that means اَمہِ جایہِ چھُ بنٛد، اَمہِ جایہِ یہِ ہسا گوٚو بنٛد، اَمہِ جایہِ ہیٚکِو نہٕ تُہۍ تٔرِتھ کینٛہہ۔ ہاں، پتہٕ ییٚلہِ ٹرین کرٛاس چھِ گژھان، اَتہِ چھِ آسان ڈیوٹی، اَتہِ چھِ نفر آسان ڈیوٹی، تِم چھِ ہاوان اَتہِ۔ ییٚلہِ ٹرین کرٛاس گژھِ، تیٚلہِ چھِ آسان تَرُن، نَتہٕ چھُنہٕ آسان تَرُن کینٛہہ۔ What do you feel about this? تُہۍ کیٛاہ چھِو اَمہِ سۭتۍ یہِ محسوٗس کران؟ تُہۍ کیٛاہ چھِو دَپان، یہِ ہسا گوٚو ٹھیٖک چھا؟ اوکے، اِنشاء اللہ، اَمہِ برٛونٛہہ کُن پَرو أسۍ پگاہ۔ السلام علیکم۔